السلام علیکم، آز بناوو أسۍ موٚٹ موٚٹ مۄنٛگہٕ دال تہٕ اتھ سۭتۍ ترٛاوو أسۍ زوٚمرٕ ٹھوٗل۔ یہِ چھُ واریاہ مزٕدار گژھان تہٕ بیٚیہِ چھِ یہِ رننس منٛز تہِ واریاہ سہل تہٕ آسان۔ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ ضروٗر پسنٛد۔ تہٕ پٔکِو کرو أسۍ شروٗع۔ مےٚ نیوٗ یتھ بانس منٛز 400 گرام یہِ مۄنٛگ تہٕ یتھ کڑو أسۍ آبہٕ گرٛاے زٕ ترٛےٚ تہٕ چھلہون یہِ صحیح پٲٹھۍ۔ یہِ کٔڑ اَسہِ گۄڈٕنِچ گرٛاے یَتھ تہٕ بیٚیہِ ترٛاوہوس آب تہٕ بیٛاکھ گرٛاے کَرہوس۔ تہٕ وۄنۍ ترٛوو مےٚ پریشرٕ کِس بانَس منٛز یہِ آب۔ آب ترٛاوو أسۍ ہنا زیادَے پَہَم تہٕ یہِ مۄنٛگ ترٛاوو أسۍ أتھۍ منٛز۔ یَپٲرۍ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھاوو أسۍ یہِ پریشرُک بانہٕ، یَتھ منٛز زَن اَسہِ یہِ مۄنٛگ ترٛوو۔ بیٚیہِ ترٛاوہوس ژٔٹِتھ وۄزٕلۍ مرژٕوانٛگن زٕ ژور، پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ دِمو أسۍ یَتھ 4 ٹُو 5 سیٖٹی۔ 4 ٹُو 5 سیٖٹی لٔگِتھ کَرو أسۍ وۄنۍ گیس بنٛد، یہِ تھاوون أسۍ سایڈَس کُن۔ تہٕ یَپٲرۍ چھِ مےٚ یِم ٹھوٗل تھٲومٕتۍ سُوِتھ۔ ٹھوٗل چھِ مےٚ یِم ٲٹھ تھٲومٕتۍ سُوِتھ تہٕ یَتھ تُلہٕ بہٕ پٮ۪ٹھٕ یہِ کٔنٛڈ تہٕ سارنٕے تُلہٕ بہٕ یِتھَے کٔنۍ یہِ کٔنٛڈ پٮ۪ٹھٕ تہٕ مےٚ تُج یہِ دَنٛدٕ تُج تہٕ ییٚمہِ سۭتۍ کَرو یَتھ أسۍ لۄکٕٹۍ لۄکٕٹۍ گٔدۍ۔ وٕچھِو حظ، یِمَن سارنٕے ٹھوٗلَن کَرو أسۍ گٔدۍ، تِکیٛازِ اَمہِ سۭتۍ چھُ پَتہٕ مصالہٕ تہٕ بیٚیہِ یہِ دال یَتھ اَندَر اَژان۔ وٕچھِو حظ، یہِ چھُ مَزٕدار گژھان پَتہٕ۔ یِم چھِ تیار وۄنۍ۔ یَپٲرۍ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو، تایہِ منٛز ترٛاوٕ بہٕ یِم پھل تیٖل زٕ بٔڑۍ کرٛیٚنٛڈۍ۔ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یَتھ منٛز یِم سُوِتھ ٹھوٗل تہٕ یِم تَلہوکھ أسۍ۔ یِم تَلہوکھ أسۍ تیوٗت کال، یوٗت کال نہٕ یِم وۄزٕلۍ گژھن۔ ٹھوٗل چھِ سٲنۍ تٔلِتھ تیار تہٕ یِم کَڑو أسۍ نٮ۪بر۔ یَپٲرۍ کھُلاوو أسۍ یَتھ پریشر کُکرَس ڈھکنہٕ۔ مۄنٛگ تہِ چھُ تیار تہٕ یِم ٹھوٗل ترٛاوہوکھ أسۍ أتھۍ منٛز۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ أتھۍ تِلَس منٛز یہِ گَنٛڈٕ اَکھ نِکرٲوِتھ۔ یہِ چھُ بوٚڑ ہیوٗ گَنٛڈٕ اَکھ مےٚ نیُک نیُک نِکرومُت تہٕ یہِ تَلو أسۍ، یہِ کَرو أسۍ فرٛاے ہلکہٕ۔ یَتھ ترٛاوو أسۍ بٕڈٕ ٲلہٕ زٕ، بیٚیہِ ترٛاوہوس یہِ دالچیٖن پیوٗنٛت تہٕ بیٚیہِ ترٛاوہوس یِم سَبٕز ٲلہٕ زٕ ترٛےٚ اوٗرۍ۔ تہٕ ہلکہٕ کَرہوکھ أسۍ فرٛاے تہٕ أتھۍ سۭتی ترٛاوٕ بہٕ اَتھ یہِ رۄہنہٕ پیسٹ چمچہٕ بوٚڑ ہیوٗ تہٕ دِمہٕ بہٕ أتھۍ سۭتی یَتھ تٔلِنۍ۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یہِ زیٖر چمچہٕ اوٚڑ، بیٚیہِ ترٛاوہَس یہِ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوہَس یہِ بٲدیان پاوڈر چمچہٕ زٕ، بیٚیہِ ترٛاوہَس یہِ لیٚدرِ چمچہٕ اَکھ، بیٚیہِ ترٛاوہَس مرژٕوانٛگن چمچہٕ اَکھ تہٕ بیٚیہِ چھِ مےٚ یہِ ؤر، یہِ چھِ مےٚ ہٲومٕژ تۄہہِ کِتھ کٔنۍ چھِ بَناوان تہٕ یہِ ترٛاوٕ بہٕ یَتھ اَکھ ہیوٗ بوٚڑ چمچہٕ تہٕ تَلہون أسۍ یہِ، کَرہون ہلکہٕ فرٛاے۔ تَلہٕ چھُ مےٚ گیس لوٚتُے تھوٚمُت تہٕ یہِ مصالہٕ ترٛاوو أسۍ وۄنۍ ییٚتھۍ مۄنٛگہٕ دالہِ سۭتۍ۔ وٕچھِو حظ۔ تہٕ ییٚتھۍ تایہِ منٛز ترٛاوٕ بہٕ آب تہٕ آبہٕ لیٖٹر ہیوٗ ترٛاوٕ بہٕ یَتھ تہٕ بیٚیہِ ترٛاوَس یِم نوٗنہٕ چمچہٕ زٕ لاسٹَس تہٕ دِمہوس کھلن کھلن۔ یہِ رلاوہون أسۍ صحیح تہٕ رٔلِتھ تھاوٕ بہٕ یَتھ وۄنۍ پٮ۪ٹھٕ یہِ ٹھانٛڈٕ تہٕ کَرہون أسۍ وۄنۍ یہِ تیار لٔتھسٕے پٮ۪ٹھ۔ اوٚڑ گنٛٹہٕ کھنٛڈ گٔژھِتھ وٕچھ حظ، دال چھِ وۄنۍ مۄٹیمٕژ تہٕ سٲنۍ مۄنٛگہٕ دال تہٕ یِم زوٚمرٕ ٹھوٗل چھِ تیار۔ تہٕ یہِ والہٕ بہٕ گیسہٕ پٮ۪ٹھ بۄن۔ وٕچھِو حظ، ماشاء اللہ، کِژھ مۄنٛگہٕ دال بَنے اَسہِ۔ تہٕ یَپٲرۍ چھُ مےٚ یہِ ترٛاموٗ ڈۄنٛگہٕ، أتھۍ منٛز پھِرہون أسۍ یہِ تہٕ کَرہون أسۍ یہِ گرما گرم سٔرٕو۔ وٕچھِو حظ، ماشاء اللہ، کِژھ مۄنٛگہٕ دال تہٕ یِم زوٚمرٕ ٹھوٗل بَنے اَسہِ زبردست تہٕ بیٚیہِ سہل بَناوٕنۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ زوٚمرٕ ٹھوٗل تہٕ بیٚیہِ یہِ مۄنٛگہٕ دال پسنٛد آمٕژ۔ تہٕ اِنشاء اللہ أسۍ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔